اسلام علیکم مگر میانہِ یارا پننس محلس منز تہِ گژھن آزن ہمساے اصل تہٕ رٕتۍ تیلی ہا سُہ محل پھلان تہٕ نوان بہٕ ووتُس ٹٲٹھِس مےٚ دوٚپمس ٹاٹھیا ہو مےٚ ون تا گۄڈٕ اکھ کتھا ہمساے اصل آسُن اتھ بارس منٛز کیاہ چھُکھ ژٕ ونان دوٚپُن بیکلا ژےٚ چھی آز باسان یِم پنٕنۍ ہمساے اصل مگر یِمو آسہِ مےٚ عُمرِ پاپر زٲرمٕتۍ ہو مےٚ دوٚپمس مےٚ ون تا گۄڈٕ دٔلیٖل کیاہ دوٚپُن بیکلا اسہِ ہا اوس اکہِ وقتہٕ گُر تہٕ مےٚ دوٚپ بہٕ انہٕ أمِس خٲطرٕ ٹانٛگ بہٕ زینہٕ رۄپیہِ دہ دوٚپُن مگر ہمسایا ٲسۍ یِتھۍ وۄلار یِمو آنیو گُر راتلہِ ژوٗرِ سُہ واتنووُکھ بنڈپوٗرۍ اپور مےٚ ٲس گژھان ہمساین سۭتۍ کالہٕ تہِ لڑٲے صُبحس تہِ لڑٲے یِمو ٲسۍ حزدی تہٕ زِدی خطرناک بہٕ ووتُس ٹٲٹھِس مےٚ دوٚپمس ٹاٹھیا ہے مےٚ ون تا گۄڈٕ اکھ کتھا ژٕ اوسُکھ نہ کٲنٛسہِ پیٖر صٲبس نِش گژھان ژےٚ دوٚپتس نہ مےٚ حظ چھِ ہمساین سۭتۍ یِتھ پٲٹھۍ تناز مےٚ دِ حظ تٲیِز شریٖفا مےٚ دِ حظ کانٛہہ دٲے خرا دوٚپُن بیکلا نتہٕ کُس چھُ امہِ ورٲے بیٚہوان دوٚپُن بہٕ ہٮ۪کہٕ اوس پیٖر صٲبس نِش اتہِ اوس خطرناک شور بہٕ ووتُس پیٖر صٲبس مےٚ دوٚپمس پیٖر صٲب مےٚ ون حظ یہِ کیاہ دٔلیٖلا دوٚپُن یا چھُم تھوڑا ہمساین سۭتۍ بکواس مےٚ ون تہٕ ژےٚ کیاہ دٔلیٖل چھے مےٚ دوٚپمس پیٖر صٲب ژٕ چھُکھ پانہٕ حالہِ حٲران تہٕ پریشان مےٚ کیاہ کرکھ دوٚپُن بہہ ووتُس تہٕ درٛاوُس پوٚت کھورے واپس دوٚپُن مگر اتہِ اوس سونُے ہمساے پکان أمسٕے پیٖرس نِش بہٕ ووتُس پیٖر صٲبس مےٚ دوٚپمس پیٖر صٲب یہِ کیاہ دٔلیٖلا میون ہمساے ژےٚ نِش پکان دوٚپُن اہن ادٕ کیاہ بہٕ چھُس نیٚمۍ سُنٛد تٲیِز ژےٚ دِوان تہٕ ژےٚ چھُسا أمۍ سُنٛد تٲیِز دِوان دوٚپُن اہن سون گرٕ تہِ گژھِ نا پکُن بہٕ کہنٛدٮ۪ن گرن گژھٕ بہٕ ووتُس ٹٲٹھِس مےٚ دوٚپمس ٹاٹھیا ہے مےٚ ون تا گۄڈٕ اکھ کتھا پتہٕ اوسُے نہٕ ژےٚ زٕہٕنۍ تہِ گژھان ہمساین سۭتۍ صلح دوٚپُن بیکلا صلح گٔیو مسا مسا مےٚ ہا دوٚپ بہٕ کرٕ ختمہٕ شریٖف یِم دہ بلاے ژلنم دوٗر دوٚپُن مگر مےٚ نہ ٲس نہٕ پتہ یِم بلاے آپن مے پٮ۪ٹھ دوٚپُن مگر ہمسایا ٲسۍ یہِ اسہِ خطرناک وۄلار مےٚ آو سیُن مےٚ آو زیُن مےٚ دوٚپ أسۍ کرو ختمہٕ شریٖف اتھ ہمسایس کتہِ گژھِ ہے برداشت سون ختمہٕ شریٖف پرُن دوٚپُن مےٚ ہا پرُژھ رشتہٕ دارن حقن ہمساین مےٚ ہا پرُژھ پیٖر صٲبن مےٚ دوٚپمکھ صُبحس کھیٚزیو بتہٕ مےٚ رٹ تٔتی دوٚپُن مگر ہمسایا پے یِتھۍ وۄلار یِمن ہا گوٚو نہٕ برداشی یِمو انیو راتھ تیُتھُے دہ ؤرِس بچس خانٛدر کٔرِتھ پٔژھۍ ہا گٔے سٲری تور رشتہٕ دارا گٔے سٲری تور اوٚندُے بتہٕ کھیٚنۍ تہٕ بہٕ ہا لوٚگُس تاونس زیُن تہِ چھُے موجوٗد سیُن تہِ چھُے موجوٗد سُہ توٚمُل اوٚڑا چھُے اسہِ وُنہِ موجوٗدٕے دوٚپُن اگر ہا ہمساے اصل آسہِ پتہ اگر کانٛہہ تہِ پرابلِم آسہِ کانٛہہ تہِ پریشٲنی آسہِ غم تہٕ شٲدۍ آسہِ یہِ ہمسایا چھِ اکار تہٕ بکار یِوان وقتہٕ وِزِ حاجت کڑان دوٚپُن اگر ہا ییٚتہِ کانٛہہ محنت کٔرِتھ کانٛہہ کاربار کرِ چاہے مکان بنایہِ چاہے گٲڑۍ انہِ یا کانٛہہ ترقی کرِ دوٚپُن یہِ ہمسایا چھُ آسان أمِس پتے بہٕ کرٕ أمِس تٲیِز دوٚپُن یہِ نہ چھُنہٕ یہِ سونچٲنی خۄدایا أمِس سوٗزُتھ مےٚ تہِ سوز نہ یا انا تٲیِز تہٕ ژھٕنا تٲیِز کٔرِتھ یہِ بِچارا گژھان برباد تہٕ خراب پتہ چھُس یِہوے ہمسایہِ یِوان ترٛاوان چھُس اسُن دوٚپُن تس أکِس دزے دٲر بیٛاکھ گٔے اتھ وٕچھناونہِ دوستو تَوے تہِ ووٚنمو محلس منٛز گژھِ ہمساے آسُن اصل تہٕ رُت سُہ محلہ چھُ پھبان تہٕ نوان دوستو ہیٚرکٕے چھِ مےٚ لیٖک اکھ مینشن کٔرمٕژ أمِس چھُ ناو منا نذیٖر یہِ چھُ فیس بُک پیجِچ لیٖک اکھ أمِس کٔرِو فالو أمِس بٲیِس یہِ چھُ واریاہ اصل فنی ویٖڈیوز بناوان تہٕ أمِس کٔرِو سپوٹ بیٚیہِ گژھِ ہر ہمیشہٕ پنٕنِسٕے کٲشرِ سپوٹ کرُن تیٚلہِ کیاہ چھُ وٕچھان أکیاہ ہیٚرکٕے چھِ مےٚ لیٖک اکھ مینشن کٔرمٕژ أمِس چھُ ناو منا نذیٖر یہِ چھُ واریاہ اصل فنی ویٖڈیو بناوان تہٕ أمۍ سٕنٛز چنل کٔرِو فالو أمۍ سٕنٛدۍ ویٖڈیو تہِ وٕچھِو باقٕے وُنہِ مِلو نٔیِس کُنہِ ویٖڈیوس منٛز توٚتام اسلام علیکم.